یا مبارک ٲسۍتَس سُہ مُبارک ٲسۍتَس دُنیاہٕکۍ یِم چرسہٕ نام کٔژَن دۄہَن روزان یہِ پب جی کۭتِس کالَس جوانو کیٛاہ بہٕ دِمو أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم خطرٕ چھُ اوٚن ما وۄتھِ تَتہِ قرآنِ مجیٖدَس منٛز دُنیاہٕکۍ نَکھرٕ کٔژَن دۄہَن روزان تہٕ صحاب صٲبَن تِم تہِ ٲسۍ شِکایت کَران رسول اللہ صلی اللہ علیہ وسلم نِش تۄہہِ چھا دھیان بیٚیہِ کُن نہ شِکایت بوٗزِو کیٛاہ چھُ اَکھ صحاب صٲب آو در خدمت رسول اکرم صلی اللہ علیہ وسلم شِکایت کَران نیٚچی سٕنٛز کیٛاہ یا رسول اللہ صلی اللہ علیہ وسلم عبداللہ سَمجٲے تون فرمُک دٔلیٖل حضرت سَمجٲیُن اوٚنُکھ ہے بُلٲیِتھ وجہ کیٛاہ چھُس فرمُس عبداللہ علم اخبر یِمے الفاظ چھِ علم اخبر انک تقوم اللیل وتصوم النهار قلت نعم یا رسول اللہ صلی اللہ علیہ وسلم عبداللہ مےٚ وٲژ اطلاع چٲنۍ ژٕ چھُکھ راتَس نفل پَران کیٛاہ چھُکھ راتَس چھُکھ نفل پَران ہُشیارٕے چھُکھ آسان بیٚیہِ چھُکھ نفل روز تھاوان لگاتار شِکایت کٔر چٲنۍ والِد صٲبَن مےٚ نِش صحیح چھُ حضرت صحیح حظ چھُ کیٛاہ فرمَس فرم لا تفل یہِ ما آسہٕ کَران کیٚنٛہہ قوم وَنم قوم وَنم تہجُد تہِ پَر شۄنٛگ تہِ آرام کٔرۍزِ أزکہِ پٮ۪ٹھ تہجُد پَر راتَس منٛز اوس وِشار کِہیٖنۍ فرمَس سُم وافتِر کیٛاہ بوز روزدَر تہِ آسہٕ روزان منٛزٕ منٛزٕ مگر دوٗلۍ کاو تہِ آسہٕ روزان نفل روزمُت تھاو ژٕ لگاتار کیٚنٛہہ أزکہِ لا تفل بین چھِ أزکہِ پٮ۪ٹھ البتہ ترٛٮ۪ن دۄہَن روز رٮ۪تَس روزدَر کٔژَن دۄہَن کٔژَن دۄہَن بَس سُہ چھُ أتی بِہِتھ تٔمِس لٔج نہ پَتہ بین لگووُکھ نہ حظ الفاظ کیٛاہ چھِ یا رسول اللہ صلی اللہ علیہ وسلم یہِ حظ چھُم کَم گژھان یہِ چھُم گژھان رٮ۪تَس ترٛےٚ دۄہ چھُم کَم گژھان اَتھ ہُررٲے تِم کینٛژھا ییٚلہِ اِسرار کوٚرُن عرض کوٚرُن فرمُس نیر گژھِ دَہَن دۄہَن روزِ روزدَر کٔژَن رٮ۪تَس منٛز دَہَن دۄہَن روزان گژھِ کٲفی چھِ عرض کوٚرُن حضرت اَتھ کٔرۍ تو نظرِ سٲنی تھوڑا ہُررٲیتَس بیٚیہِ کینٛژھا کیٛاہ فرمُس نیر سومہِ داوٗد علیہ السلام تھٲیزِ اَکہِ دۄہ روزدَر اَکہِ دۄہ وُلکا اَکہِ دۄہ روزدَر اَکہِ دۄہ وۄنۍ درٛاو خۄداے سُنٛد بنٛدٕ صاحب صٲبَن ٲس پَتہ ییٚمہِ اُمَتٕکۍ تَمام جوان آسن یِتھی یِم دیوان آسن گٔمٕتۍ خۄدایَس تہٕ رسولِ خۄدایَس اوس دیوان آسن گٔمٕتۍ اَکھ جوان آو گَرِ کیٛاہ آو سُبحان اللہ بِہِتھ چھُ مسجِد نبویَس منٛز مگر باسان چھُ غمگیٖن چھُ غمزد چھُ تٔمِس کُن ترٛٲو نظر رسول اللہ صلی اللہ علیہ وسلم فرمووُس یا جوانا مےٚ حظ چھُکھ ژٕ باسان غمزد کیٛاہ غمگیٖن ژےٚ ما چھُے غم تہٕ فِکِر کیٚنٛہہ حضرت چھُم حظ کیٛاہ کیٛاہ غم چھُ یہِ نہٕ کیٚنٛہہ کہِ مال چھُ کَم پَہن نہ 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 یا رسول اللہ صلی اللہ علیہ وسلم بہٕ چھُس گَرٕ گژھان مےٚ کیٛاہ حظ چھُ پھیرَن تُہُنٛد بہٕ چھُس گَرٕ گژھان مےٚ چھُ تُہُنٛد مےٚ چھِ سَکھ یاد یِوان تُہٕنٛز تہٕ بہٕ چھُس پَتہٕ جلد جلد کٲم مۄکلاوان گَرِ باغَس منٛز کیٛاہ پَتہٕ چھُس یِوان بیٚہوان چھُس مسجِد نبویَس منٛز چھُس پَنُن ذِکر اذکار کَران مگر چشمہٕ چھَم آسان تُہٕنٛدِس دولت خانَس کُن کُکُن اَتھ دروازَس کُن چھَم آسان تُہٕنٛز چشمہٕ تُہۍ کٔرِنۍ اورٕ تشریٖف تہٕ ییٚلہِ تُہۍ تشریٖف چھُو اَنان بَس مےٚ چھِ شہجار پھیران تِمَن چشمَن تہِ یَتھ دِلَس بیٚیہِ چھُم پوٗرٕ یقیٖن کہِ تُہۍ أنِو تشریٖف کیٛازِ نٮ۪ماز چھُو تُہۍ پانَے پَرناوان بیر مہمان یہِ تہٕ تِمَن چھِ خبرگیٖری کَران تہٕ یا رسول اللہ صٲب مےٚ حظ چھُس أمۍ غمَن کھیوٚمُت ییٚتہِ چھُم پانَس تانۍ ییٚتہِ چھُم ٹُک دِتھ چھُس واتان دۄہَس منٛز چھُس واریاہ لَٹہِ دیٖدار کَران تُہُنٛد مگر بہٕ حظ چھُس سونٛچان جَنتَس منٛز کیٛاہ کَرٕ جَنتَس منٛز ووٚنمَس کیٛازِ نہ حظ تُہۍ ٲسِو خبر کَتہِ باسہٕ خبر کَتہِ تُہۍ ٲسِو خبر کَتہِ باسہٕ بٔکہِ مےٚ کیٛاہ بَنہِ تَتہِ خاموش روٗدۍ رسول اللہ صلی اللہ علیہ وسلم یہِ بوٗزِتھ أمِس دِتُکھ نہٕ جوابٕے کٔمِس أمِس کیٛاہ جواب دِمہٕ بہٕ اللہ تعالیٰ ہن فرمو أمِس دِمہٕ جواب بہٕ أمِس دِمہٕ جواب ہے مُبارک ٲسۍتَس سَد مُبارک ٲسۍتَس جوانو کیٛاہ بہٕ دِمو أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم خطرٕ چھُ اوٚن ما وۄتھِ تَتہِ اِنسان یہِ چھُ قرآنِ مجیٖدَس منٛز دُنیاہٕکۍ نَکھرٕ کٔژَن دۄہَن روزان دُنیاہٕکۍ یِم چرسہٕ نام کٔژَن دۄہَن روزان یہِ پب جی کۭتِس کالَس روزِ فرمووُس بہٕ دِمَس جواب کیٛاہ دِمَس کٔمۍ فرمو بہٕ دِمَس جواب اور یہِ مٔشرو پَنُن پَروَردِگار تَبٕر ژھٕنِن پَنٕنِس پانَس تُلِتھ اوٚن چھُس وۄتھُن معاشر کِس مٲدانَس منٛز یہِ چھُ قرآنہِ پاک اَتھ ہیٚکہِ نہٕ اَتھ تہِ بدل گٔژھِتھ کِہیٖنۍ صحبت اللہ والوں کی صحبت اللہ والوں